السلام علیکم وٲرِو سارنٕے، وٲرۍزَن چھِ میٛانہِ طرفہٕ سلام۔ آز کیٛاہ سا بَناوٕ بہٕ اَلہٕ یَکھٕنۍ تہٕ بیٚیہِ وَنہو بہٕ تۄہہِ اَنس راجِنۍ سٹوری تہِ۔ پنٛنٮ۪ن ویٖوٲرسَن وَنہٕ بہٕ اَنس راجِنۍ سٹوری۔ اَنس راج آسِوٕ تۄہہِ سکریٖنَس پٮ۪ٹھ منٛزٕ منٛزٕ وٕچھمُت۔ اَنس راج کیٛاہ سا چھُ مےٚ نیٚچوٗ، مگر یہِ ہسا چھُ بٮ۪مار۔ تۄہہِ آسِوٕ وٕچھمُت أہُنٛد بٕتھِ تہِ۔ یہِ چھُ واریاہ زیادٕ بٮ۪مار۔ بٮ۪مار کیٛاہ چھُ؟ أمِس چھُ زٮ۪نہٕ وِزِ گوٚمُت برٛین ہیمریج۔ أمِس چھَنہٕ دٮ۪مٲغی حالت تیٖژاہ اَصٕل کینٛہہ۔ اَسہِ چھُ باسان یہِ واریاہ اَصٕل، مگر چھُس واریاہ کَم دٮ۪ماغ۔ یہِ چھُ رۄبہٕ سٕنٛدی طرفہٕ، اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ بہٕ وَنہو تۄہہِ تُہُنٛد یہِ، مطلب، یہِ بہٕ چھَس یہِ ویٖڈیو بَناوان، اَنس راج تہِ پَکناوان، یہِ کوٗتاہ سَخ چھُ آسان۔ یہِ چھِ مے پانَس پَتہ، بہٕ کۭژاہ محنت چھَس کَران اَنس راجَس پٮ۪ٹھ تہِ تہٕ یِم ویٖڈیو بَناونَس پٮ۪ٹھ تہِ۔ اس لیے چھَس بہٕ پنٛنٮ۪ن ویٖوٲرسَن ہُنٛد شُکریہ کَران، یِمو دیُت مےٚ واریاہ میٛانٮ۪ن ویٖڈیووَن دیُت یِمو مےٚ واریاہ سپوٹ کوٚر یِمو اَصٕل، سبسکرایب تہِ، لایک، شیر تہِ کَران، کومٮ۪نٛٹ تہِ کَران۔ اس لیے چھَس بہٕ یِمَن تہہِ دِلہٕ سان شُکریہ ادا کَران پنٛنٮ۪ن ویٖوٲرسَن۔ اَنس راجَس کیٛاہ دٔلیٖل چھِ؟ اَنس راجَس چھِ زٮ۪نہٕ وِزِ گوٚمُت برٛین ہیمریج۔ یَپٲرۍ چھِ سیُن تہِ بہٕ کَران تیار تہٕ بہٕ چھَس اَنس راجِنۍ سٹوری تہِ وَنان۔ اَنس راجَس چھِ زٮ۪نہٕ وِزے گوٚمُت برٛین ہیمریج، اس لیے چھِ وۄنۍ أمِس دٮ۪مٲغی حالت واریاہ کَم۔ یہِ چھُ واریاہ سَخ پَکناو مےٚ کوٗتاہ مَزٕ چھِ پٮ۪وان أمِس کُن تہِ تھاوٕنۍ، گَرَس کُن تہِ تھاوٕنۍ۔ تہٕ تَمہِ پَتہٕ تہِ چھَس بہٕ یہِ ویٖڈیو بَناوان۔ ویٖڈیو کیٛازِ بَنٲے مےٚ؟ تِکیٛازِ کہِ بہٕ ٲسٕس زیادٕ لَگان اُکنُے، اَنس راجَس ہُہ، اَنس راجَس یہِ۔ بہٕ ٲسٕس أمۍ سٕے نِش آسان زیادٕ بِہِتھ، اَنس راجَس نِش۔ اس لیے ٲسٕس بہٕ دَپان، ہۄتھ کیٛاہ بَنہِ، یَتھ کیٛاہ بَنہِ۔ اَدٕ آو مےٚ مٔنٛزی آیڈیا، مےٚ دوٚپ، چھُنہ صلاح بہٕ کَرٕ سوشَل میٖڈیاہَس سۭتۍ، بہٕ تھاوٕ پَنٕنۍ دِلٕکۍ راز أتھۍ پٮ۪ٹھ۔ بہٕ چھَس نہٕ لُکَن سۭتۍ ہٮ۪کان تیوٗتاہ میٖلِتھ کٔرِتھ کینٛہہ۔ وۄنۍ وَنہٕ بہٕ پَنُن أتھۍ پٮ۪ٹھ، بہٕ بَناو پَنٕنۍ فیملی أتھۍ پٮ۪ٹھ، پَنُن آسہٕ بہٕ وَنان، یِہُنٛد تہِ آسہٕ بوزان، یِم تہِ آسَن مےٚ اورٕ وَنان، بہٕ تہِ آسہٕ یورٕ پَنُن وَنان۔ اس لیے آیَس بہٕ سوشَل میٖڈیاہَس پٮ۪ٹھ۔ یَپٲرۍ لوٚگ مےٚ دۄد تہِ کَڑُن یَکھنہِ خٲطرٕ۔ تُہۍ چھِو وٕچھان، أکہِ پَکان چھُ دۄد تہِ اَصٕل پٲٹھۍ تہٕ اَنس راجِنۍ سٹوری تہِ وَنہٕ بہٕ اَصٕل پٲٹھۍ۔ اَنس راجَس چھُنہٕ، مِثال، ٹویلیٹ آسہِ گژھُن، أمِس چھُنہٕ تیوٗتاہ، أمِس چھُ دٮ۪ماغ، یہِ چھُ وَنان، مگر أمِس چھِ آسان نظرِ سۭتۍ چھُ یہِ وَنان۔ نظر گژھِ آسٕنۍ أمِس کُن، اَدٕ تَرِ فِکرِ اِنسانَس یہِ گژھِ ٹویلیٹ۔ وۄنۍ زَن آسہِ نظر ڈٔلِتھ یا آسہِ اَندَر کُن، باسہِ نٮ۪بَر کُن، أمِس چھُنہٕ کنٹرول روزان۔ آلو ہیٚکہِ نہٕ یہِ کٔرِتھ، آلو چھِنہٕ یہِ کَران کِہیٖنۍ۔ اس لیے چھِ پَتہٕ أمِس پرٛابلِم گژھان، یہِ ہسا ژَلٮ۪س یَزارَس منٛزٕے نیٖرِتھ، نَتہٕ کینٛہہ نَتہٕ کینٛہہ گژھِ اگر نہٕ بہٕ جلدی۔ تُہۍ سوٗنٛچِو وۄنۍ پانَے مےٚ کوٗتاہ سَخ چھُ مَنیج کَرُن اَنس راج تہِ تہٕ گَرٕ تہِ۔ تَمہِ پَتہٕ تہِ چھَس بہٕ یِم ویٖڈیو بَناوان۔ مےٚ چھِ یُتُے ضوٚرَتھ کہِ تُہۍ دِیِو مےٚ اَصٕل پٲٹھۍ سپوٹ، کیٛازِکہِ بہٕ تہِ پَکہٕ ہا برٛونٛٹھ۔ اَنس راجِنۍ زِندگی بَناوٕ ہا بہٕ واریاہ بہتر۔ اَنس راج آسِوُن تُہۍ زانان، یَتھ پٮ۪ٹھ وٕچھمُت آسِوُن منٛزٕ منٛزٕ۔ تَوَے، نَتہٕ اوس نہٕ مےٚ کانٛہہ شوق سوشَل میٖڈیاہَس پٮ۪ٹھ یُن کینٛہہ۔ مےٚ دوٚپ، بہٕ بَناو پَنٕنۍ فیملی أتھۍ پٮ۪ٹھ۔ مےٚ وَنَن أتھۍ پٮ۪ٹھ یِتھۍ بَچہِ آسَن کۭتۍ ہَن تہِ، مےٚ یوت چھُنہٕ یُتھ بَچہِ کینٛہہ۔ اورٕ تہِ وَنَن مےٚ، یورٕ تہِ میلہِ سپوٹ۔ یِم ماجہِ چھَنہٕ، یِم چھَنہٕ ژوٗرِ آمژٕ رۄبَس کِہیٖنۍ، یِم چھِ واریاہ اَصٕل ماجہِ، یِمَن یِتھۍ بَچہِ آسَن۔ یَپٲرۍ ہیٚژٕن یَکھٕنۍ تہِ گژھٕنۍ تیار۔ مےٚ باسان، وٕنکٮ۪س ہیٚکہٕ بہٕ یُتُے ؤنِتھ، باقٕے وَنہٕ بہٕ پَتہٕ بیٚیِس ویٖڈیووَس منٛز۔ بِہِو رۄبَس حوالہٕ، یَکھنہِ ترٛوو مےٚ پُدنہٕ تہِ، یَکھٕنۍ تہِ گٔے تیار۔ تُہۍ وٕچھِو، بِہِو سا خۄدایَس حوالہٕ، باقٕے ہَن وَنہٕ بہٕ اَنس راجِنۍ بیٚیِس ویٖڈیووَس منٛز۔ مےٚ کٔرۍزیو کومٮ۪نٛٹ، اگر کٲنٛسہِ یُتھ بَچہِ آسہِ، سُہ کیٛاہ چھُ تٔمِس کَران، تہٕ بہٕ تہِ وَنَس یورٕ بہٕ کیٛاہ چھَس تٔمِس کَران۔ خاص کر چھَس بہٕ یِژھن ماجَن اپیٖل کَران کہِ تِم کَرَن مےٚ سۭتۍ رابطہٕ سوشَل میٖڈیاہَس پٮ۪ٹھ۔ پانہٕ ؤنۍ ہٮ۪کو أسۍ کٔرِتھ، پرٛابلِم سالوٗ کٔرِتھ۔ بہٕ وَنہٕ تِمَن أمِس کیٛاہ چھُ آسان کَرُن، بہٕ تہِ بوزٕ تِمَن نِش یِتھٮ۪ن بَچَن کیٛاہ چھُ آسان کَرُن۔ مےٚ چھِنہٕ أنٛدۍ پٔکۍ وٕچھمٕتۍ یِتھۍ۔